ژٕ کِتھ کٲٹھۍ چھُے برداشت گژھان اگر پگاہ چٲنِس نیٚچوِس گوٚو گٲیلہٕ ژےٚ بٕتھِ کَنۍ، چانہِ کورِ گوٚو گٲیلہٕ ژےٚ بٕتھِ کَنۍ حرام مالہٕ سۭتۍ، حرام کمایہِ سۭتۍ؟ اَسہِ چھُنہ کٔمِس تھپہ لوٗٹی مےٚ حظ یِتھٕے کٲٹھۍ چھُ مُلٲزمَس چھُ معموٗلی تَتھ کَتھ کَرُن، نہ چھُ تُلان فونٕے نہ چھُ کَران رِپلے. اگر تور گژھٕ اگر باسیوس مطلب ہے یہِ چھُنہٕ رِشوَتُک نَفر، سُہ نَے یِمَے ہٮ۪وان کٲم، تٔمِس یوٚتانۍ نہٕ وَنو ژٕ حظ کَرو پَتہٕ خۄش، تٔمِس چھِ ہَٹہِ پَتہٕ وَسان کٲم کِژھ. مطلب یِمنٕے یے زیادَے تاوُن، 60,000 وول 60,000 رٮ۪تَس زینن وول تہِ چھُ رِشوَت رَٹان. بہٕ چھُس دَپان وۄنۍ مطلب أمِس کَر کھَسہِ یَر، أمِس کھَسہِ یَر صرف جہنمَس منٛز. اللہ پاک ییٚمہِ ساتہٕ أمِس شکمَس منٛز جہنمُک نار ترٛایہِ، أمِس یی سَمٕجھ غریٖبَن ہوٚٹ چُرُن کَتھ چھُ ناو. حرام کھیٚیہِ پَتہٕ پھِر بَچہِ تٔج بی، غریٖبَن چھُ پیٚوان قرض کَرُن بِچارٮ۪ن، زٔمیٖن تھاوٕنۍ بنٛد یِمو رِشوَت والیو باپَتھ. معموٗلی کٲم چھِ آسان، اَندنٕے چھُنہٕ یِمَن یوٚتانۍ یِمَن دَپو ہے خۄش کَر بہٕ، ہیا کٲنٛسہِ چھُ آرڈر درٛومُت گورمینٹ طرفہٕ چھُ مُلٲزِم چھُنا، یِم لۄکٕٹۍ پُلوٕ تھاوان تٔمِس رُکٲیِتھ سُہ آرڈر یوٚتانۍ یِمَن چاے دِمو، یہِ ہے گورمینٹُک آرڈر. یِمنٕے یِم پُلوٕ نَے کَنٹرولٕے گژھان أمۍ حرام پٮ۪ٹھ، یِمَن کَتہِ یہِ چھُبرا ییٚلہِ وۄنۍ نوٚو ہُتہِ چھُ مُسلمان، اَڑیو چھُ ریش تہِ تھوٚمُت، کَتھٕ چھِ تِم کَران نہ کَتھ حظ کَتھ، تَتہِ چھُ باسان تو أمِس کوٗتاہ مُطالعہ، أمِس کۭژاہ نالیج چھُ، یُتھُے وَنہو ژٕ کَرو اَتھ خۄش تٔمِس آسہِ سورُے دیٖنٕے مَرراوان. حرامَس چھَنہٕ پوٗرِ کینٛہہ، اللہ کی لاٹھی اُٹھتی ہے. اوترٕ وٕچھو حرام کھٮ۪ن والٮ۪ن کیٛاہ گوٚو، ییٚلہِ حظ 1,00,000,000 درٛٲے سُہ کَتہِ آو، زَنہِ تانۍ آسہٕ کھژمٕژ نٮ۪ٹَس ہَم لُٹ گٔیے ہا لُٹِو ہاے تَمہِ دۄہ کھژ مےٚ ناٹہٕ، خۄش چھُس. اَپُز کیٛازِ چھُ وَنان، اَپزارٮ۪ن چھِ لانَتھ، بہٕ وَنہٕ رِیَلٹی، بہٕ گوٚوُس خۄش. مےٚ کُس کَرِ اَتھ پٮ۪ٹھ کیٚنٛہہ، مےٚ خۄش ہو گٔے اَتھ کیٛاہ کَرٕ، کوٚی ہستا ہے تو ہسے گا، کوٚی جلتا ہے تو جلے گا، ہسی سے کوٚی روک نہیں سکتا، دِوان أڑۍ بارو ہے یہِ کیٛازِ ہسن آسان، اَتھ کیٛاہ کوٚرُو گٔے ہسنا ہے، بہٕ چھُس خۄش. وجہ وٕچھو أسۍ کَر ٲسۍ وَدان، أسۍ ٲسۍ وَدان تَمہِ ساتہٕ ییٚمہِ ساتہٕ سانیو ماجو دیُت پان دٲرِتھ نفسہٕ باپَتھ خۄدکٔشی کٔرٕن، أسۍ ٲسۍ وَدان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سانیو کوریو بدکٲری کٔر اولادَن کھیوٚوُکھ رۄپیو باپَتھ، أسۍ ٲسۍ تَمہِ ساتہٕ وَدان یِمَن دیُت نہ کٲنٛسہِ پونٛسہٕ، أسۍ ٲسۍ تَمہِ ساتہٕ وَدان ییٚمہِ ساتہٕ غریٖب مالیو باکھ ژھٹ راتَس، تَس نہٕ کوٚرُکھ شُرٮ۪ن وٕنۍ دِمہو بَتہٕ وٕنۍ دِمہو، اوسُے مہ کیٚنٛہہ، شُرۍ سٲیِکھ پھاکَے بِچٲرۍ راتَس روٗدۍ بیدار. تَمہِ ساتہٕ ووت اَسہِ اوس دِم تو عیٖد تھی ہماری سارا کا سارا حرام نِکل آیا 1,00,000,000، زَنہِ اوس مۄہر تانۍ تھوٚمُت اَتھ منٛز، یہِ حظ چھُ اُمَتَس زوال. حل حل واتو مگو مال خرٕچ، وٕچھو اللہ تعالیٰ ہن کُس قبض کوٚر، یہی اللہ کی لاٹھی ہے. یِتھٕے کٲٹھۍ چھُس بہٕ وَنان رِشوَت کھٮ۪ن والٮ۪ن، ییٚمہِ ساتہٕ جب اللہ کی لاٹھی آب پر برسے گی، أمِس باسان سی سی کیمرا اوس تَمہِ ساتہٕ بنٛد، جب اللہ کی لاٹھی برسے گی نا اگلی پچھلی برابر ہو جایے گی. وۄنۍ دَپکھ ژٕ بہٕ کِتھ کٲٹھۍ روزٕ، تِمن مہ گژھِ برداشت ییٚلہِ تِم یہِ ہن بوزن رِشوَت کھورن حرام کھٮ۪ن والٮ۪ن. بوز، وُنہِ چھُے موقعہٕ توبہٕ کر، بہٕ چھُس دِوان دعوتے فِکر اکھ پَنُن اہل عیال بَچاوُن، ژےٚ کِتھ کٲٹھۍ چھُے برداشت گژھان اگر پگاہ چٲنِس نیٚچوِس گوٚو گٲیلہٕ ژےٚ بٕتھِ کَنۍ، چانہِ کورِ گوٚو گٲیلہٕ ژےٚ بٕتھِ کَنۍ حرام مالہٕ سۭتۍ، حرام کمایہِ سۭتۍ؟ پَنُن اہل عیال بَچاوُن، پَنُن آخرت بَچاو، پَنٕنۍ قبر بَچاو. رۄبن اگر 50,000 تنخواہ چھُے ژےٚ تھٲومٕتۍ گورمینٹن، کر اِکتِفا، کر صبر، رۄب کٔری برکت، حل حالت چھے برکت.